میٛانہِ خۄداے، بہٕ کھٮ۪مہٕ کیٛاہ؟ مگر کَتہِ اَنہٕ؟ انکل۔ ہے، پَلو ہا کٔرِتھ مہ کٔرِتھ۔ یَپٲرۍ حظ، ڈاکٹر۔ ہاں، گوٚبُر۔ ڈاکٹرا؟ ڈاکٹر چھُے گوٚبُر میٛانہِ، ہو، کیٛاہ چھُنا ہُہ کوچہِ؟ أتی چھُے ہاسپِٹل، اَپٲری چھُے ڈاکٹر، نیر۔ ڈاکٹر صٲب چھا ییٚتہِ؟ ہے، یِوان چھُکھ یور، مٕژ غریٖب، نیر نٮ۪بر، نیر نٮ۪بر، وۄنۍ چھُکھ ژھۄٹھ پَلو لٲگِتھ، نیر نٮ۪بر۔ ہے، یِوان چھُکھ یور، مٕژ غریٖب، نیر نٮ۪بر۔ اے شاہد صٲب۔ او۔ ترٛاوُن، ترٛاوُن یہِ وَل۔ ہے، یہِ کُس چھُ؟ خبر کُس ژھۄٹھ فقیٖر۔ وَل، وَل، ترٛاوُن، کینٛہہ چھُنہٕ۔ ڈاکٹر صٲب۔ کیٛاہ دٔلیٖل گوٚبُر؟ یہِ چھا أمیٖرَن ہٕنٛدِ خٲطرٕ کِنہٕ اَسہِ غریٖبَن ہٕنٛدِ خٲطرٕ؟ کیٛازِ؟ کیٛاہ دٔلیٖل؟ أمۍ چپریس حظ لَگووُن بہٕ ہُپٲرۍ دَگہٕ سۭتۍ ووٹرَن پٮ۪ٹھ۔ گوٚبُر، ژےٚ کیٛازِ یہِ کٔنۍ گٔنٛڈمٕژ یَتھ میٛادَس؟ مےٚ حظ چھُ بوٗزمُت، أمِس حظ چھُنہٕ بۄچھِ لَگان کِہیٖنۍ۔ گوٚبُر، ژےٚ کَتھ چھی دود؟ مےٚ نہ حظ چھُنہٕ کُنے دود۔ ژٕ تہِ حظ مےٚ سُہ دود، ییٚمہِ ساتہٕ مےٚ زِندگی منٛز بۄچھِ لَگہِ۔ میٛانہِ خۄدایہِ، میٛانہِ یِم نابکار چشمہٕ کیٛاہ چھِ وٕچھان؟ یہِ وٕچھنہٕ برونٛٹھٕے دِژے مےٚ موت، مگر یہِ حال وٕچھنٲوزٮ۪م نہٕ کینٛہہ۔ اے خۄدایا، اے خۄدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ وٕچھ کیٛاہ مےٚ آز یہِ؟ مےٚ کیٛاہ وٕچھ؟